السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ أزِچ ریسِپی چھِ سٲنۍ برٛیڈ سموسا یا برٛیڈ پکوڑا تہِ اگر تُہۍ ؤنِو اَتھ۔ اَمہِ خٲطرٕ اَسہِ نِمُت چھُ گۄڈٕ تیٖل، کَمٕے معموٗلی چھُ تیٖل نیُن، بیٚیہِ چھُ نیُن گَنٛڈٕ اَکھ، یہِ چھُ واریاہ زٲویُل ژَٹُن تہٕ یہِ کَرون أسۍ یَتھ منٛز فرٛاے۔ ڈیٖپ فرٛاے چھُنہٕ یہِ کَرُن اَسہِ کِہیٖنۍ۔ بیٚیہِ چھِ مےٚ نِمٕتۍ ٲلوٕ ژور، یِم چھِ مےٚ بویِل کٔرِتھ تھٲیمٕتۍ، بیٚیہِ چھِ مےٚ یِم میش کٔرِتھ تھٲیمٕتۍ۔ بیٚیہِ چھِ مےٚ نِمٕتۍ دانہِ وَل سَبٕز، بیٚیہِ مَرژٕوانٛگَن سَبٕز۔ وۄنۍ ترٛاووکھ أسۍ یِم ٲلوٕ، یِم تھٲیمٕتۍ چھِ مےٚ میش کٔرِتھ، یِم ترٛاووکھ أسۍ ییٚتھۍ منٛز گَنٛڈَن سۭتۍ، کَروکھ تھوڑا سا فرٛاے۔ تَمہِ پَتہٕ ترٛاوو أسۍ یِم نیٖل مَرژٕوانٛگَن، بیٚیہِ یُس دانہِ وَل چھِ، یہِ ترٛاوو أسۍ اَتھ سۭتۍ۔ بیٚیہِ ترٛاووس نوٗن ٹیسٹ ایکارڈِنٛگ، بیٚیہِ مَرژٕوانٛگَن اَکھ چَمچہٕ، بیٚیہِ لیٚدٕر تھوڑا سا، زیادٕ چھِنہٕ لیٚدٕر اَتھ ترٛاوٕنۍ کِہیٖنۍ۔ بیٚیہِ ترٛاووس میٖٹ مصالہ یا کانٛہہ تہِ مصالہٕ اگر تۄہہِ ایویلیبٕل آسیو گَرِ، مصالہٕ پوڈَر، سُہ ہیٚکِو تُہۍ ترٛٲیِتھ۔ کَرو اَصٕل پٲٹھۍ مِکٕس یِم۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ میگی مصالہ اَکھ چَمچہٕ، کَروکھ اَصٕل پٲٹھۍ مِکٕس۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ گوٚو اَصٕل پٲٹھۍ تیار۔ وۄنۍ تھاوو أسۍ یہِ پھِرِتھ أکِس بانَس منٛز، یوٚتام یہِ ٹھنٛڈ گژھِ۔ تَمہِ پَتہٕ بَناوو أسۍ اَتھ سَموسہٕ، برٛیڈ سَموسہٕ۔ ییٚمہِ خٲطرٕ اَسہِ یِم برٛیڈ نِمٕتۍ چھِ، تُہۍ ہیٚکِو کانٛہہ تہِ برٛیڈ نِتھ۔ وۄنۍ تھاوو أسۍ یِم زٕ پیٖس، برٛیڈ سلایس زٕ تھاوو أسۍ یَتھ پٮ۪ٹھ۔ تہٕ یہِ سٹفِنٛگ کَرو اَتھ پٮ۪ٹھ، مَتھو اَصٕل پٲٹھۍ۔ یِتھ کٔنۍ چھِ یہِ مَتھُن اَتھ پٮ۪ٹھ۔ زیادٕ چھِنہٕ لیکِن یوٗز کَرٕنۍ اَتھ کِہیٖنۍ یہِ، کَمٕے چھِ یہِ مَتھُن اَتھ۔ دۄنوٕنی پیٖسَن مَتھو اَصٕل پٲٹھۍ۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو چَنَل سَبسکرٛایب تہٕ بیٚیہِ کٔرۍزیو کَمٮ۪نٛٹ تہِ، تۄہہِ کِژھ باسیو سٲنۍ یہِ ریسِپی، بیٚیہِ کَتہِ پٮ۪ٹھ چھُو تُہۍ وٕچھان۔ وۄنۍ تھاوو أسۍ یِم اَکھ پیٖس تہِ تھاوٕ بہٕ أتھۍ پٮ۪ٹھ تہٕ کَرون اَصٕل پٲٹھۍ اَتھٕ سۭتۍ دِموس پرٛٮ۪س تھوڑا سا۔ تُہۍ وٕچھِو، یِتھ کٔنۍ چھِ یہِ ژَٹُن دۄن حِصَن منٛز۔ یہِ بَنیٛاے اَسہِ زٕ سَموس، برٛیڈ سَموس زٕ بَنٲے اَسہِ۔ یِتھَے کٔنۍ بَنٲے اَسہِ یِم واریاہ سَموس یِتھَے کٔنۍ۔ وۄنۍ نِمو أسۍ بانہٕ اَکھ، اَتھ منٛز ترٛاوو أسۍ بیسَن۔ بیسَن 1 کَپ ترٛوو مےٚ، بیٚیہِ ترٛاوو أسۍ اَتھ منٛز نوٗن، کَمٕے اوٚڑ چَمچہٕ، بیٚیہِ ترٛاووس مَرژٕوانٛگَن تھوڑا سا، کَرُن اَصٕل پٲٹھۍ مِکٕس۔ بیٚیہِ ترٛاووس آب، بَناووس اَکھ پیسٹ ہیوٗ۔ تُہۍ وٕچھِو یِتھ کٔنۍ۔ تَمہِ پَتہٕ نِمو أسۍ تیٖل أکِس کَرایہِ منٛز۔ وۄنۍ ترٛاوو أسۍ یِم برٛیڈ سَموس یِم بَنٲومٕتۍ چھِ اَسہِ، یِم کَروکھ أسۍ اَتھ منٛز ڈِپ یِتھ کٔنۍ۔ تُہۍ وٕچھِو یِتھ کٔنۍ چھِ یِم ترٛاوٕنۍ، یِتھ کٔنۍ مےٚ بَنٲومٕتۍ کٔرمٕتۍ چھِ۔ ساروِیو سایڈو گژھِ اَتھ لارُن اَصٕل پٲٹھۍ یہِ بیسَن۔ تَمہِ پَتہٕ کَرو أسۍ یِم فرٛاے۔ یِم چھِ واریاہ مَزٕدار بَنان، تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے یہِ ریسِپی، پَتہٕ دیٖزیو پَنُن فیٖڈبیک۔ کَروکھ أسۍ یِم دۄنوَیو سایڈو فرٛاے۔ یہِ گوٚو فرٛاے، تُلو أسۍ یہِ بیٚکہِ سایڈٕ تہِ کَرُن اَصٕل پٲٹھۍ فرٛاے۔ یہِ گوٚو اَصٕل پٲٹھۍ فرٛاے، وۄنۍ تُلو أسۍ یہِ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ کوٗتاہ اَصٕل پٲٹھۍ بَنیو۔ یِتھَے کٔنۍ ترٛاووکھ أسۍ یِم سٲری سَموس چھِ، یِم کَروکھ یِتھَے کٔنۍ أسۍ فرٛاے سٲری۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو چَنَل سَبسکرٛایب تہِ۔ یِم کٔرۍ اَسہِ سٲری فرٛاے، تُہۍ وٕچھِو، ماشاء اللہ، یِم کۭتیٛاہ اَصٕل بَنیمٕتۍ چھِ۔ سٲنۍ برٛیڈ سَموس چھِ تیار۔ اُمید چھِ کہِ تۄہہِ آسیو ویٖڈیو سون پَسنٛد آمُت۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو چَنَل سَبسکرٛایب تہِ۔ اللہ حافظ۔